السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ سٲنۍ یوٗٹیوٗب فیملی آسہِ بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز چھِ مےٚ آز پنٛنٮ۪ن وِورَن ہٕنٛزِ فرمٲیشہِ پٮ۪ٹھ جلیبی بَناوٕنۍ۔ اَمہِ باپَتھ چھُ مےٚ نیوٗمُت اَکھ پیالہٕ اوٹ۔ اَتھ ترٛاوٕ بہٕ بیکِنٛگ پوڈَر اوٚڑ چَمچہٕ، فُڈ کَلَر اوٚڑ چَمچہٕ۔ یہِ کَرَن بہٕ پانہٕ ؤنۍ مِکٕس۔ وۄنۍ ترٛاوٕ بہٕ اَتھ زامُت دۄد۔ زامُت دۄد علاوٕ چھُ مےٚ اَتھ آب ترٛاوُن، مگر آب چھُ مےٚ اَتھ ترٛاوُن ہَنہِ ہَنہِ۔ تہٕ آب ترٛٲوِتھ چھُ مےٚ یہِ پوٗرٕ پٲٹھۍ پَتہٕ مِکٕس کَرُن۔ جلیبی باپتھ اگر یہِ آٹُک مِکسچر اَصٕل بَنہِ، تیٚلے بَنَن جلیبی تہِ اَصٕل۔ اَتھ چھَس بہٕ چمچہٕ سۭتۍ کھلَن کھلَن دِوان تہٕ وۄنۍ اوٚن مےٚ وِسکَر۔ وۄنۍ کَرَن بہٕ وِسکَر سۭتۍ وِسک۔ آبہٕ قطرٕ ہن ترٛاوٕ بہٕ اَتھ بیٚیہِ۔ وٕچھتو اوٹ کیُتھ بَنیو۔ یُتھُے اوٹ گژھِ بَنُن جلیبی باپتھ، اَدَے چھِ جلیبی بَنان۔ وۄنۍ چھُ مےٚ یہِ اوٹ ترٛاوُن فَلنہِ ہِنٛدِ مدتہٕ سۭتۍ یَتھ بٲتلہِ منٛز۔ یہِ چھِ مےٚ دۄدٕچ بٲتل نِمٕژ۔ بِلکُل آرام سان چھُ یہِ اوٹ بٲتلہِ منٛز وَسان، ییٚلہِ فَنَل کَرون یوٗز۔ چمچہٕ کہِ مدتہٕ سۭتۍ وول مےٚ یہِ پوٗرٕ ییٚمہِ بانہٕ منٛز یہِ اوٹ تہٕ ترٛووُم اَتھ فَلنہِ منٛز، تاکہِ اوٹ گژھِ نہٕ ضایع کینٛہہ۔ سورُے اوٹ ترٛوو مےٚ اَتھ بٲتلہِ منٛز۔ وۄنۍ چھُ مےٚ بٲتلہِ ڈَکنہٕ دیُن۔ ڈَکنہٕ کَرٕ بہٕ اَتھ چِرٕ بنٛد۔ تہٕ وٕچھتو ڈَکنَس کیُتھ زَدٕ چھُ مےٚ کوٚرمُت۔ مےٚ ۂر سٲنٛدراوٕنۍ۔ آز چھِ مےٚ زٕ اوٚکژٲرۍ تھٲومٕتۍ تہٕ دۄن اوٚکژارٮ۪ن پٮ۪ٹھ چھِ مےٚ زٕ تاوِ لاجمَژٕ۔ اوٚکژٲرِس سٲنٛدرٲو مےٚ ۂر تہٕ أکِس تایہِ منٛز چھِ مےٚ بَناوٕنۍ چاشنی تہٕ أکِس منٛز چھِ مےٚ جلیبی بَناونہِ۔ پیالہٕ کھنٛڈ تہٕ یہِ ترٛاوٕ بہٕ اَتھ تاوِ منٛز۔ اَمی پیالہٕ سۭتۍ ترٛاوٕ بہٕ زٕ پیالہٕ آب۔ آب ترٛاوو گۄڈٕ یا کھنٛڈ ترٛاوو گۄڈٕ، یہِ چھِ ہِشی کَتھا۔ ۂر چھِ مےٚ تھاوٕنۍ اوٚکژٲرِس تیزٕے پَہمَتھ۔ وۄنۍ نی مےٚ یِم کَہوٕ ٲلہٕ، یِمَن چھُ مےٚ برٛکھ دیُتمُت، یِم ترٛایہِ مےٚ اَتھ منٛز۔ بیٚیہِ ترٛاوٕ بہٕ یہِ لیوٚمب اَتھ چاشنہِ۔ لیٚمبہِ سۭتۍ چھُ یہِ فٲیدٕ کہِ چاشنی چھِنہٕ کرٛسٹلٕز بَنان کِہیٖنۍ، کُنہِ وقتہٕ چھِ ہٮ۪کان چاشنی خراب گٔژھِتھ۔ وۄنۍ چھِ مےٚ دوٚیمِس اوٚکژٲرِس تہِ ۂر زالٕنۍ۔ وۄنۍ ترٛاوٕ بہٕ تایہِ منٛز گٮ۪و، زٕ پیالہٕ گٮ۪و ترٛاوٕ بہٕ ییٚمہِ پیالہٕ سۭتۍ۔ تہٕ یورٕ دِمہٕ بہٕ وۄنۍ چاشنی کھلَن، تیٖتِس کالَس یی گٮ۪و تیار۔ گٮ۪و گژھِ پوٗرٕ گرم گژھُن، اَدٕ چھِ اَتھ منٛز جلیبی بَناونہِ۔ چاشنی چھَنہٕ زیادٕ موٚٹ کَرٕنۍ۔ وۄنۍ دِمہٕ بہٕ چاشنی کھلَن کھلَن، ییٖتِس کالَس یہِ تیار گژھِ۔ مےٚ ترٛایہِ اَتھ اَڑبرٛٮ۪چ کٔرِتھ اِلایچی پانٛژھ شےٚ، تہٕ اَمہِ بجایہِ ہٮ۪کو أسۍ اِلایچی پوڈَر تہِ اِستعمال کٔرِتھ۔ چاشنی گٔے تیار، یَپٲرۍ چھُ گٮ۪و تہِ آمُت۔ وٕچھتو وۄنۍ جلیبی کِتھ کٔنۍ چھِ بَناونہِ۔ بٲتلہِ کوٚر مےٚ تھوڑا سا پرٛٮ۪س تہٕ گول گول ترٛوو مےٚ یہِ اوٹ اَتھ منٛز۔ جلیبی گژھن پوٗرٕ پٲٹھۍ فرٛاے گژھنہِ، تھوڑا کرٛسپی۔ تہٕ اَمہِ پَتہٕ چھِ یِم چاشنی منٛز ترٛاونہِ۔ تیٖتِس کالَس، ییٖتِس کالَس یہِ چاشنی چیٚیہِ اَصٕل پٲٹھۍ، مِنٹَس، 1.5 مِنٹَس۔ چاشنی گژھِ نہٕ ٹھنڈٕ گژھٕنۍ، یہِ چھِ لو فٕلیم پٮ۪ٹھ تھاوٕنۍ۔ بہٕ تہِ کَرٕ اوٚکژٲرِس وۄنۍ فٕلیم کَم تہٕ یہِ تھاوَن بہٕ تیوٚنٛگلَن ہٕنٛدِس جوشَس۔ جلیبی بَناونٕچ فرمٲیش چھِ مےٚ پنٛنیو ویٖورو دِژمٕژ تہٕ تُہُنٛد دِل رَنٛزنوو مےٚ آز تہٕ مےٚ کٔر تُہٕنٛز فرمٲیش پوٗرٕ۔ مےٚ چھِ وۄمید زِ تُہۍ کٔرِو یہِ ویٖڈیو پنٛنٮ۪ن ساتھیَن سۭتۍ شِیَر۔ اَکھ اَکھ جلیبی، زٕ زٕ جلیبی چھَس بہٕ بَناوان تہٕ بہٕ چھَس یِم چاشنی منٛز ترٛاوان۔ تہٕ چاشنی یُتھُے یِم چٮ۪وان چھِ تہٕ بہٕ چھَس اَمہِ منٛز یِم تھوٚد تُلِتھ پَلیٹَس منٛز تھاوان۔ جلیبی بَناوٕنۍ چھِنہٕ کانٛہہ مُشکِل کَتھ، البتہ یُس أسۍ اوٹ چھِ بَناوان جلیبی باپَتھ، سُہ گژھِ صحیح بَنُن، تیٚلے بَنَن جلیبی تہِ بہتریٖن۔ تُہۍ تہِ کٔرۍزیو جلیبی بَناونَس ٹرٛاے تہٕ کومٮ۪نٛٹ باکسَن منٛز دیٖزیو مےٚ پَنٕنۍ راے۔ جلیبی چھِ پرٛٮ۪تھ کٲنٛسہِ پَسنٛد، لۄکٹٮ۪ن کیو بَڑٮ۪ن۔ آز میوٗل مےٚ واریاہ کٲلۍ موقعہٕ جلیبی بَناونُک۔ آز برٛونٛہہ 20 ؤری ٲسٕس بہٕ کینٛہہ مِٹھایہِ بَناوان شوقہٕ سان۔ تَنہٕ پٮ۪ٹھ بَنایہِ مےٚ آزٕ واریاہ کٲلۍ یِمہٕ جلیبی۔ وٕنکٮ۪ن چھِ مےٚ ذہنَس منٛز تِم خیال یِوان کہِ ییٚلہِ بہٕ مِٹھایہِ ٲسٕس بَناوان، خاص کر ٲسۍ أسۍ گُلاب جامَن بَناوان، تَمیُک میٹیٖریَل اوس بازرٕ میلان تہٕ أسۍ ٲسۍ اَنان تہٕ پَتہٕ ٲسۍ گُلاب جامَن پنٛنہِ اَتھٕ بَناوان تہٕ فیملی طرفہٕ ٲس سٮ۪ٹھٕے شابٲشی میلان، دِل اوس خۄش گژھان۔ تِم خوٗبصوٗرت لمحات زِندگی ہِنٛدۍ چھِ مےٚ وٕنکٮ۪ن سخت یاد یِوان۔ میٛانٮ۪ن أچھَن منٛز چھِ وٕنکٮ۪ن اوٚش بُکہٕ یِوان۔ بچپن چہِ یاد کر چھِنہٕ اِنسانَس ستاوان؟ سُہ خوٗبصوٗرت بچپن کَتہِ چھُ دُبارٕ یِوان؟ یَپٲرۍ چھِ زبردست کرسپی تہٕ رسہٕ بٔری جلیبی بَنان۔ وۄنۍ مۄکلایہِ مےٚ جلیبی بَنٲیِتھ۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ تُلہٕ بہٕ جلیبین ہُنٛد لطف۔ دِل چھُ وَنان سارے جلیبی کھٮ۪مہٕ ہا، مگر کیٛاہ کَرٕ، کھنٛڈ چھُ صحت خٲطرٕ ہنا مُضِر پَہنَتھ۔ ماشاء اللہ، سبحان اللہ۔ جلیبی چھِ بَڑٕ مَزٕدار گٔمژٕ، بَڑٕ رٔسِلہٕ گٔمژٕ۔ مےٚ چھِ پَتہ میٛانٮ۪ن ویٖورَن آسَن وٕنکٮ۪ن آبہٕ گٔلۍ یِوان، أسۍ تہِ کھٮ۪مہو جلیبی۔ تُہۍ تہِ کٔرۍزیو ضروٗر ٹرٛاے جلیبی بَناونَس۔ اَتھ چھُنہٕ زیادٕ خرچہٕ تہِ لَگان۔ بیٚیہِ چھِ پنٛنہِ اَتھٕ سٕپیشَل جلیبی ہٮ۪کان بَنٲیِتھ اِنسان۔ تُہۍ تہِ بَنٲیزیو پنٛنہِ اَتھٕ جلیبی تہٕ پنٛنہِ فیملی سۭتۍ تُلزیو جلیبیَن ہُنٛد لطف۔ الحمدللہ رب العالمین، آمیٖن۔ شُکُر تہٕ ثنا بٔنِن تَس بار صاحبَس کُن، یُس اَسہِ رنٛگ رنٛگ نعمتو سۭتۍ چھُ نوازان۔ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایِک تہٕ شِیَر۔ یِم سانہِ چَنلہِ پٮ۪ٹھ نٔے آسَن، تِم کٔرۍتَن چَنَل سَبسکرٛایب۔ نٔیِس ویٖڈیوَس منٛز یِمو بیٚیہِ تُہٕنٛزٕ فرمٲیشہِ پوٗرٕ کَران۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔